أتھ چھ غلام دلس أتھ چھ غلام دلس کن تہ چھ غلام دلس زیو تہ چھ غلام دلس اور یس حکم دلس پیٹھ لگہ سہ چھ لگان أچھن پیٹھ تہ ہاں سہ چھ لگان أچھن پیٹھ تہ سہ لگہ زیوِ پیٹھ تہ اچھا یہن دل مومن آسہ کیا تہن زیو کیا آسہ تہن تہن أچھ کیا آسن تہن دماغ کیا آسہ تہن اتھ کور کیا آسن یہن دل فاسق و فاجر آسہ خدا دی نجات کیا آسہ فاسق تہذ أچھ کتہ آسہ مومن یہ بادشاہ أندر کن اگر یہ خراب اس یہ خراب حکم کیا دی اگر یہ نیک اس رت اس یہ کم احکامات یہ رتی احکامات توے فرمو بادشاہ سے چاسن خدا سن سائے زمین اس پٹ السلطان ظل اللہ فی الارض سلطان چاسن خدا سن کیا سائے ایمانی جائے تیش یہ دل ایمانی جائے تیش یہ دل زیو چھس ترجمان کیا چھس زی تو دلس چھ پان وین زبردست واٹ کیا چھس زبردست واٹ اقرار باللسان و تصدیق بالقلب ایمان وول چھ اقرار کرن زی سیت تصدیق چھس کرن دل سیت